قابوٗس شہرچٮ۪ن لرکانٮ۪ن منٛز تعمیٖر۔ خانہٕ بدوشن ہٕنٛدِ کھۄکھشہِ کالہٕ تہِ برٛہمہِ عجٲیِب خانہٕ کہِ کلشہِ پٮ۪ٹھ کھرِ ژلان ژلان۔ پٔنٛزۍ پنٕنۍ کِنۍ تھپھ دِژاے، مگر اوسیمٕتِس جنڈس گوٚو تِلمہٕ، زن پیٚیہِ منٛز بٔنٛگرِ بازرس لانٛژھس پھِرِ پھِرِ ویگلِتھ گوٚبہِ کھورِ ہٕنٛز خابہٕ قُلفی۔ وۄزلِس گھنٹا گرس آے سٲری مٔہۍ ؤسۍ ؤسۍ تہٕ شہس پٮ۪ٹھ اویزان سپدِتھ روٗدۍ کینژس کالس لرزان، زن تہِ سیسیفس اوس کوٗٹِس پان ترٲوِتھ نِروان پراوان۔ گرٛکہٕ وٕنۍ ہجوٗمہٕ منٛز نیوٗ کٔمۍ تام گُہۍ لد کھۄربانن اتھٕ منٛز ؤسۍ پیوٚمُت زندگی ہُنٛد وِزٹِنگ کارڈ مٔتھِتھ۔ وُپھٕ ہا پھمبہٕ لِشن ہلکٲرۍ وُزٕ ملہٕ نینگلان۔ ژلہٕ ہا شہرس أنٛدۍ أنٛدۍ لاوٕ ہٕچ وٮ۪تھ کران طواف تہٕ ویتھِ پونپرۍ پکھن ہٕنٛدۍ کدل۔ وٲنسٹھ نابینا سِریہِ تہِ بلڈنگ ہٕنٛدِ پشہِ پٮ۪ٹھ ڈۄلہٕ گوٚو۔ گاشہِ کِس تٲریٖخس آدم زاد سیاہ ملکو ریہہ دِژ۔ ژھۄٹہٕ ڈیرس پٮ۪ٹھ بِہِتھ خاموش بنگٕرۍ مُر یہِ سٲرٕے کاینات تہٕ بٔرٕن کھوکھس۔